جناب زہرا کے نویں زیارت قبول، بابا جی بلند بر بیاکھ صلوات۔ تھاو تام قبول تعلیمہ ہدیہ شکر ہیم مدرسہ معرفت سواد روشن سپنیم۔ موٚٹھمُت سبق الست بیٚیہِ گوشن گژھیم بیٚیہِ۔ جناب زہرا کے نویں زیارت قبول۔ موٚٹھمُت سبق الست بیٚیہِ گوشن گژھیم بیٚیہِ۔ نتہٕ مےٚ ہیوٗ نادان تاب سنا پرنس أنِتھ کیٛتھ ہیٚکہِ۔ آب صلوات۔ اندیشن میانہِ۔ صلوات حضور۔ مختصر زونکھ متوال اندیشن اتھ نہٕ کُنہِ۔ صلوات۔ خدایا، شفیع باب الحوائج حضرت عباس، نو نوجوان رچھکھ ازہر۔ معبود اسلامس کر فتح و نصرت عطا۔ لبنانس کر فتح و نصرت عطا۔ اسلامک دشمن، مسلمانن ہُنٛد دشمن کرُن نیست نابود۔ امریکہ اسرائیل کرُن نیست نابود۔ امریکہ اسرائیل کرُن نیست نابود۔ بآواز بلند اکھ صلوات۔ افصحائے عربی لا اوصی پر امہِ جایہِ، لا اوصی۔ چھے بے ادبی، چھے بے ادبی۔ تقریر کرِ ادبی زبان۔ محبو، چھے بے ادبی، چھے بے تقریر کرِ ادبی زبان۔ بس حضرت زہرا کرنو زیارت قبول۔ أسۍ چھِ جمع گٔمٕتۍ ایثارِ سلام خٲطرٕ۔ یہِ فخرِ ملت، تشیعُک سردار، ییٚمہِ دُنیا درٛاو، شہادتُک درجہٕ، شہادتُک جامہٕ چیوٚن۔ عالم چھُ وٕنکیٚس غمگیٖن، دُنیاہُک ذرٕ ذرٕ ییٚتہِ تشیع، یِم چھِ غمگیٖن۔ مگر سبب اتھ مصائبن، سبب اتھ شہادتس کیٛاہ؟ تسلی چھُ صرف میدانِ کربلا۔ حضرت زہرا کٔرنو زیارت قبول۔ ہر کُنہِ چیٖزُک درس چھُ کربلاہس منٛز، چاہے سالٲری ہُنٛد ژھانٛڈو سُہ تہِ کربلاہس منٛز، وفادٲری ہُنٛد ژھانٛڈو سُہ تہِ میلان کربلاہس منٛز۔ خدایا، شفیع باب الحوائج حضرت عباس علیہ السلام، نو نوجوان رچھکھ از ہر بلا، نو نوجوان رچھکھ از ہر بلا۔ معبود اسلامس کٔرزِ فتح و نصرت عطا۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ معبودہ اسرائیل امریکہ کرُن نیست نابود۔ ییٚتہِ ییٚتہِ مسلمانن ہٕنٛدۍ دشمن چھِ، یتھ لباسس منٛز چھِ، خدایا، شفیع باب الحوائج حضرت عباس، یِم تہِ مسلمانن ہٕنٛدۍ دشمن چھِ، تِم کرُکھ نیست نابود۔ ؤلِو عزادارو، أسۍ وٲتۍ یتھ جایہِ، یہِ چھِ مثلِ قبر امام حسین۔ ییٚلہِ امام حسین علیہ السلام کربلا ووت، أمِس تہِ ٲسۍ یاور سۭتۍ۔ أمِس اوس وفادار حضرت عباس سۭتۍ، أمِس اوس غمخوار علی اکبر سۭتۍ۔ اگر اَکہِ طرفہٕ آلو کرِ ہا، ژۄپٲرۍ اوس لبیک یا حسین گژھان۔ وۄنۍ تہِ آسہِ سُہ لبیک یا حسینُک صدا گژھان، مگر أمِسٕے عالمہٕ کِس امامس، ییٚلہِ علی اکبر تہِ ڈولیوس، ییٚلہِ حضرت عباس تہِ ڈولیوس، تنہا روٗد عالمُک امام، امام حسین۔ کیٛاہ احوال آسہِ ہا؟ کۄس بے کسی، کۄس مظلومی آسہِ ہا امام حسینس؟ ییٚلہِ ووت امامس فوج آنس مٲرۍ گاہے ڈولیوس علی اکبر، گاہے ڈولیوس حضرت عباس، اے تنہا آسہِ امام حسین۔ ییٚلہِ ووت امامس فوج آن مٲرۍ ییٚلہِ بٲے بنٛد اصحاب جدا گٔے عالمہٕ کِس پادشاہس، تس کوٚر رٹنس سوم غلاما روٗدمُت نٲبود۔ کانٛہہ نہٕ امام حسینس چھُ سُہ کٔرِو سُہ زیٖنہِ شیریا، یُس زِرہ پورِ کیٛاہ چھُ کران عالمُک پادشاہ؟ پانے سُہ مظلوم پانے شیران تہٕ پوران گُرِس زیٖنہِ شیران۔ اوٚتَن تام شیرِ حضرت عباس، مگر تٔمِس چھُنہ بازو ڈولان، تٔمِس چھُنہ چشمن کان آمُت۔ اوٚتَن تام شیرِ علی اکبر، مگر سُہ چھُنہ گُرِس منٛز پامال گوٚمُت۔ کیٛاہ چھُ کران امام حسین؟ پانے گُرِس زیٖنہِ شیران۔ جوشان زِرات۔ پانے چھُ امام حسین زیٖنہِ شیران، پانے چھُ زِرہ پوران، تانۍ گوٚو امامس کنن صدا۔ اے در دل ما اوسُس کانٛہہ؟ ییٚلہِ نظر ترٲوٕن، اَتہِ کُس وُچھُن؟ اَتہِ وُچھُن بٲے بیٚنہِ درٛامٕژ جناب زینب کبریٰ۔ کِتھ کٔنۍ آسہِ درٛامٕژ دردٕکہِ جوشن؟ جناب زینبس تھوو درد۔ درٛایہِ حضرت زینب بٲے امارٕ۔ جناب زینب۔ وۄنۍ مےٚ وَنیا کاکا، گۄڈٕ آسن آلو حضرت عباسس کوٚرمُت، اَتہِ ما صدا گژھان؟ آلو آسن دردٕ جناب زینب کھٔژ دروازس پٮ۪ٹھ آلو دِوان۔ عباس، وٕنکٮ۪س یِکھ نا، ژٕ مدیٖنہٕ پٮ۪ٹھٕ سۭتۍ درٛایوکھ، اَتہِ نہٕ صدٕے گژھان۔ أکِس أکِس آسہِ آلو کران، ییٚلہِ نہٕ درٛایہِ، ییٚلہِ نہٕ صدا گوٚو، وۄنۍ کِتھ کٔنۍ درٛایہِ حضرت زینب کبریٰ؟ تۄہہِ ما گژھِ تکلیٖف؟ ؤلِو دَرِ تُلو جناب زینبس سۭتۍ۔ لیلہٕ کرو کِتھ کٔنۍ آسہِ حضرت زینب یِمن شہیٖدن لیلہٕ کران؟ اَدٕ درٛایہِ ژھایہِ۔ جناب زینبس سۭتۍ۔ اے، کانٛہہ ما چھُ امام حسینس دِلاسہٕ دِنہٕ وول؟ کانٛہہ ما چھُ اولہٕ گنٛڈن وول امام حسینس؟ دردٕ چھِس نا ڈولان۔ حضرت زینب آسہِ بٲے اورٕ درٛامٕژ۔ ادٕ درٛایہِ ژھایہِ۔ مٲلِک لٔگِو جناب زینب بایہِ، بایہِ عباوت لٔگِو یا دَرِ تُلُن جناب زینبس سۭتۍ۔ وۄنۍ اگر أکِس أکِس جوانس آلو، حضرت زینب آسہِ درٛامٕژ، بٲے عمارہ آسہِ لیلہٕ کران، ادٕ درٛایہِ۔ وَلہٕ میٛانہِ بایہِ، وَلہٕ بایہِ، مُہِم چھا پام، بایہِ، مُہِم چھا پام، وَلہٕ بہٕ رَٹے رِکاب، بایہِ، ژےٚ رٔٹھی رِکاب حضرت عباس، مگر سُہ چھُے ڈولان۔ آ بایو، اَدٕ درٛایہِ۔ منٛز۔ دردِ دل ما چھُس کانٛہہ؟ مالیُن چھُ نہٕ حض حضرت زینبس سورُے ڈولان۔ حضرت زینب درٛایہِ ژھایہِ ژھایہِ، سوٗر ؤلِتھ آسہِ درٛامٕژ۔ ژھایہِ ژھایہِ۔ مٲلِک لٔگۍ نو جناب زینب کبریٰ، حضرت زہرا کٔرنو زیارت قبوٗل، اے بابا رسول، آ وایو، از درٛاے سارے۔ بٲیِو تہٕ اے بابا دٔسِو، خدایا شفیع چھے جناب زینب کبریٰ، پرٛٮ۪تھ أکِس کر زیارت کربلا نصیب۔ عزادارو، اے جناب زینبس سۭتۍ ہا کرو لیل، یہِ ہا چھُ امامس آلو دِوان، عالمُک امام چھُنا تنہا، عالمُک مظلوم چھُنا تنہا، أمِس ہا درٛایہِ تھل تہِ حضرت زینب، ؤلِو أسۍ تہِ کرو لیل جناب زینبس سۭتۍ۔ از درٛایہِ سایہِ۔ رٲوۍزیو جناب زینب، باے، رِکاب رٹنس ما چھُے کانٛہہ؟ آ وایو، از درٛاے سایہِ۔ مٲلِک لٔگۍ نو جناب زینب، باے، ژےٚ چھُے نہٕ رِکاب رٹنس کانٛہہ، ژےٚ چھُے دردِ دل سٲری ڈولان۔ ہے بابا دٔسِو، ہے تٔمۍ تُلو نہ نرِ خاکہ بنیا ژٕ وَنو۔ خدایا شفیع چھُے بابلا باے حضرت عباس۔ نم جوان رچھ کربلا۔ اگر جوان اگر لیل حضرت زینبس سۭتۍ تُلو نرِ۔ یا آسہِ ہا پتھ درٛامٕژ امامس لیل دروازہ کرنہِ۔ یا آسہِ دِلاسہٕ دِوان امام حسینس۔ از درٛاے۔ رٲضۍ جناب زینب، اگر عزادارو، جناب زینب چھس نا صدا، باے، مُہِم چھا پام، باے، مُہِم چھا پام، باے، وٕنکیٚسے مُہِم پیش آو، باے، یہِ سخت تر مُہِم چھِ، وَلہٕ بہٕ نیرے وٕنکیٚس، مگر عزادارو، بعد از کربلا زٲیِر گٔیو زیارت۔ آ باے، تیٚلہِ کرو نا لیل جناب زینبس سۭتۍ، اتھ درٛاے سایہِ۔ رٲتۍ وٕچھنو جناب زینب۔ عزادارو، سٲرن وٕچھ خواب۔ امام حسینس سپداو زخم، 100 زخم تہٕ 50 زخم۔ مگر ییٚلہِ بیٚیہِ خوٲبہِ وٕچھُن، دٲر کڑان ودان اوس۔ ییٚلہِ ووٚنُن، بہٕ کرٕ ہا کتھ آغس، بہٕ پرٛژھٕ ہا آغس، بیٚیہِ چھُ ودان، بیٚیہِ وٕچھُن خواب، مگر بحال آمٕتۍ، مگر ژور زخم تازَے۔ کیٛاہ وٕچھنس؟ رویس داغ، حضرت سکینُن عمار، دٮ۪گس چھۄکھ، جناب زینب کبریٰ سٕنٛدۍ عمار۔ گُلۍ گٔنڈِتھ کوٚرُن عرض آغس، آغہٕ سٲری زخم بحال۔ اما جگر کیٛازِ چھُے ژھیوٚنمُت؟ آغہٕ جگر کیٛازِ چھُے ژھیوٚنمُت؟ اتھ جگرس کیٛازِ چھُے سُراخ؟ ہے، یتھ مجلسہِ منٛز چھِنہ جوان، مگر أکِس أکِس جوانس آلو، امام حسین آسہِ نہ آلو دِوان۔ مےٚ ہا جگر ژوٚٹو۔ مےٚ چھُ علی اکبرن جگر ژوٚٹمُت، مےٚ چھُ علی اکبرن ترٛےٚ جنازٕ جگر ژوٚٹمُت۔ یہِ بوٚڑ سوراخ کوٚرُم تُہٕنٛدی ترٛیشہِ۔ علی اکبرن ترٛیشہِ نٲلۍ۔ عرض کوٚرنس، آقا ڈۄکیومُت کیٛازِ چھُکھ؟ آقا خم کیٛازِ چھُے گوٚمُت؟ ہے، یتھ مجلسہِ منٛز چھِنہ جوان، مگر أکِس أکِس جوانس آلو، چھا کٲنٛسہِ جوانس توفیق، یُس توسل کرِ حضرت عباسس؟ ہے، وفادارا اوس حضرت عباس، ہے، وفادارا اوس حضرت عباس۔ امام حسین آلو کران، اکھ اکھ جوانا کرے أمِس وفادارس لیر۔ کیٛاہ ووٚنُس؟ دوٚپنس، زوارو، مےٚ ہوا۔ ییٚلہِ جناب عباس گُرِ پیوٚو، امام حسین آلو دِوان، الآن انکسر۔ ییٚلہِ جناب عباس گُرِ آسہِ پیوٚمُت، آلو کوٚرُن آغس، آلو کوٚرُن دۄیمَس مےٚ ہوا۔ ییٚلہِ جناب حسین آسہِ ووتمُت شہادتس پٮ۪ٹھ، تعظیم تھوٚو حضرت عباسن، السلام علیک یا ابا عبداللہ، یا ابا عبداللہ، میٲنۍ ٲسۍ تۄہہِ ٲخری سلام۔ ییٚتہِ وتہِ منٛزٕ کٔرۍزٮ۪م دفن۔ دوٚپنس، عباس، مےٚ تہِ آرزو، اکہِ لٹہِ ونکھ نا بوے، ژٕ اوسُکھ نا امام ونان، آغہٕ ونان، اکہِ لٹہِ ونکھ نا بوے۔ ییٚلہِ جناب عباسن بوٗز کیٛاہ چھِ کران، اوس کران۔